چھنہٕ یہِ دُنیہٕچ زندگی، مگر چھُ دھوکُک سامان۔ یہِ نہ دُنیا پننِس دھوکس اندر تھٲیِو۔ یہِ دُنیا آو وُنیُک تام واریاہن لوٗکن دھوکہٕ دِوان، یِنہٕ تُہۍ دُنیہٕکِس دھوکس منٛز یِیِو۔ یتھ دُنیاہس دِتۍ قرآنِ مجیدن کینٛہہ ناو۔ قرآن چھُ ونان، لا تساوی جناح۔ مچھِ ہُنٛد پر چھُ یہِ دُنیا۔ تتھ مچھِ ہٕنٛدِس پرس ہیٚکہِ کانٛہہ وُقعت ٲسِتھ، کانٛہہ قۭمتھ ٲسِتھ۔ یتھ دُنیاہس چھُنہٕ کٕہٕنۍ وُقعت، نہ چھُ کانٛہہ قۭمتھ۔ راتھ تام ٲس چٲنۍ کوٗر چانہِ خٲطرٕ پرٛٮ۪تھ کانٛہہ خدمت آیتن تھاوان۔ مےٚ وَن، قبرِ منٛز کٔمۍ آسہِ یہِ خدمت آیتن تھٲومٕژ، میانہِ والدِ محترمہٕ؟ یہِ بچی وٕچھِم یِمے آلو دِوان۔ حسن بصری رحمہ اللہ فرماوان، دپان، ییٚلہِ یہِ بچی ٲس یِم آلو دِوان، حسن بصری رحمہ اللہ کران بیان، دپان، یِم آلو بوٗزِتھ نرمیو مےٚ تہِ دِل۔ حسن بصری فرماوان، دپان، مےٚ تہِ گٔے چشمہٕ نرم۔ مےٚ دوٚپ، پوٚز چھِ یہِ بچی ونان، برحق چھِ یہِ کلام ونان یہِ بچی۔ انسان چھُ آسان آرامن اندر، انسان چھُ آسان عٲشن اندر، یام انسان چھُ مران، قبرِ منٛز گوٚو دفن، انسان سٕنٛز عٲش تہٕ عشرت چھِ سٲرٕے ختم گژھان، انسان سُنٛد سورُے آرام چھُ ختم گژھان، انسان سُنٛد تمام قٕسمٕچ سہوٗلیت یِم أمِس دُنیٲوی اعتبار چھِ دٔستیاب آسان، یِم تمام سہوٗلیت چھِ پٮ۪وان انسانس ترٛاونہِ دُنیاہس منٛز۔ سہل سکرات کٔرِ زم تھٲوِ زم منت، بشارت رحمتٕچ از باغِ جنت، بشارت رحمتٕچ از باغِ جنت۔ نکیر و منکرن ہٕنٛدِس جوابس، نکیر و منکرن ہٕنٛدِس جوابس، تھٔزم ثٲبت پٮ۪ٹھ قول و قرارس، تھٔزم ثٲبت پٮ۪ٹھ قول و قرارس۔ إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ یِم غم تہٕ ستم سٲنۍ از ژلراوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژلراوِ خۄدا سون۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ اُمید چھم پرٛٮ۪تھ داغ از نہناوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ دٮ۪ز بلراوِ خۄدا سون۔ پرٛٮ۪تھ طرف حٲیِل مِلتس از مسلہٕ سٮ۪ٹھاہ کرٛیٖٹھۍ۔ پرٛٮ۪تھ طرف حٲیِل مِلتس از مسلہٕ سٮ۪ٹھاہ کرٛیٖٹھۍ۔ یِم مسلہٕ پننہِ فضلہٕ سۭتۍ أنٛزراوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ دٮ۪ز بلراوِ خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژلراوِ خۄدا سون۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، یس اللہ تعالیٰ ہس نہ کانٛہہ الوہیتس اندر شریک، نہ ربوبیتس اندر کانٛہہ سہیم، نہ اسماء و صفاتن اندر تس ہیو کانٛہہ۔ لیس کمثلہ شیء۔ یس شخصس اللہ تعالیٰ ہدایت دِیہِ، تس کُس ہیٚکہِ گمراہ کٔرِتھ؟ یس اللہ تعالیٰ گمراہ کرِ، تس کُس ہیٚکہِ ہدایت دِتھ؟ أسۍ سٲری چھِ ہدایتٕکۍ محتاج۔ اللہ تعالیٰ ہس کرو دعا، اے عرش والے، یتھ جماعتس کر ہدایت، ونن والٮ۪ن بوزن والٮ۪ن کر ہدایت، یور یِنہٕ والٮ۪ن کر ہدایت، یور نہ یِنہٕ والٮ۪ن کر ہدایت۔ آمین یا رب العالمین۔ درود و سلام ٲسِن سید ولد آدم، سید الاولین والآخرین، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ قرآن کریمس منٛز فرماوان، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اللہم صل وسلم وبارک علی نبینا محمد وعلی آلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ حمد و ثنا تہٕ درود و سلام بعد، جلیل القدر تابعی حضرت حسن بصری رحمت اللہ علیہ اکہِ دۄہ آسان پننہِ گرِ دروازس پٮ۪ٹھ تشریف تھٲوِتھ۔ اپٲرۍ چھُ اچانک اکھ جنازٕ گُزران۔ امام حسن بصری رحمہ اللہ، یِم تہِ جنازس سۭتۍ نیران أمِس صاحبس جناز پرنہٕ خٲطرٕ۔ روایتن اندر چھُ، أمۍ صاحبن ٲس پتھ کُن پنٕنۍ بچی ترٲومٕژ، بیٚیہِ پنُن عیال ترٛوومُت۔ یہِ بچی ٲس معصوم۔ ییٚلہِ والد صٲبُن جنازٕ درٛاو، حسن بصری رحمہ اللہ فرماوان، دپان، أمِس مرن وٲلِس یۄس لۄکٕٹ بچی ٲس، یتیمی ہٕنٛدِ سبب ٲس یہِ چشمو خوٗن ہاران۔ یتیمی ہٕنٛدِ سبب ٲس یہِ بچی چشمو اوٚش تراوان۔ امہِ پتہٕ ٲس ونان، اے میانہِ ابا جان، از آو چانہِ کورِ پٮ۪ٹھ سُہ وقت یُس نہٕ امہِ برونٛہہ زانٛہہ اوس آمُت۔ چانہِ دُنیا منٛز نیرنہٕ سۭتۍ آو چانہِ کورِ پٮ۪ٹھ سُہ وقت یُس نہٕ وُنیُک تام چانہِ کورِ پٮ۪ٹھ زانٛہہ اوس آمُت۔ حسن بصری رحمہ اللہ ییٚلہِ یہِ درد بری آواز بوٗز، یِم گٔے أمِس بچی نزدیٖک، چشمہٕ گٔیکھ نم، دل گوکھ بے قرار، دستِ شفقت تھووُکھ أمِس یتیٖم بچی کلس پٮ۪ٹھ۔ امہِ پتہٕ ووٚنہس، میانہِ گوٚبرٕ، ژےٚ پٮ۪ٹھ نہٕ کینٛہہ، بلکہ چٲنِس مرحوٗم ابا جانس پٮ۪ٹھ آو سُہ وقت یُس نہٕ امہِ برونٛہہ أمِس پٮ۪ٹھ زانٛہہ اوس آمُت۔ حسن بصری رحمہ اللہ فرماوان، یہِ بچی گٔے یہِ بوٗزِتھ خاموش۔ أسۍ درٛاے جنازس سۭتۍ، جنازٕ کوٚر ادا، میت کٔر دفن۔ حسن بصری رحمہ اللہ فرماوان، دوٚیمہِ دۄہہِ وٕچھ مےٚ یِہے بچی مٲلۍ سٕنٛزِ قبرِ پٮ۪ٹھ قبرستانس اندر، امہِ پتہٕ قبرِ سۭتۍ نالہٕ موٚت کٔرِتھ پننِس أمِس مٲلِس ودن ودن آلو دِوان۔ دپان چھس، اے میانہِ آبا جان، قبرِ اندر انہِ گٔٹِس منٛز ژانگہِ ورٲے تہٕ کٲنٛسہِ غمخارس ورٲے کِتھ پٲٹھۍ آسِوٕ تۄہہِ گۄڈٕنِچ راتھ اتھ قبرِ منٛز گُزٲرمٕژ؟ امہِ پتہٕ ونان یہِ بچی، اے میانہِ آبا جان، راتھ شامن زالیو مےٚ چانہِ خٲطرٕ گرس اندر ژونگ۔ اے میانہِ آبا جان، راتھ شامن زالیو مےٚ چانہِ خٲطرٕ گرس اندر ژونگ۔ مگر مےٚ ون، أزچہِ رٲژ کٔمۍ آسہِ قبرِ اندر چانہِ خٲطرٕ ژونگ زولمُت؟ کٔمۍ آسہِ قبر کٔرمٕژ روشن؟ حسن بصری رحمہ اللہ فرماوان، یہِ بچی چھِ آلو لایان، اے میانہِ آبا جان، راتھ شامس ییٚلہِ تُہۍ گرِ ٲسِو، مےٚ بِچھوو چانہِ خٲطرٕ، چانہِ آرام خٲطرٕ گرس اندر بستر، مگر مےٚ ون قبرِ منٛز کٔمۍ آسی، اے آبا جان، ژےٚ بستر بِچھومُت، کٔمۍ آسی بستر تروومُت؟ اے میانہِ آبا جان، راتھ شامن ییٚلہِ ژےٚ تریش گٔیی محسوٗس، ژےٚ پِلنووُے تریشہِ گِلاس پننہِ کورِ۔ مےٚ ون، از اگر ژےٚ تریش آسی گٔمٕژ محسوٗس، ژےٚ کٔمۍ آسی تریشہِ گِلاس پِلنومُت؟ اے میانہِ آبا جان، راتھ ییٚلہِ ژےٚ بۄچھِ لٔجی، ژےٚ ژھوڑُتھ گرِ غذا، مےٚ کوٚرمے غذا پیش۔ مےٚ ون، أزچہِ رٲژ اندر کٔمۍ آسی غذا پِلنومُت؟ کٔمۍ آسہِ چانہِ خٲطرٕ غذا کوٚرمُت تیار؟ راتھ تام ٲس چٲنۍ کوٗر چانہِ خٲطرٕ پرٛٮ۪تھ کانٛہہ خدمت آیتن تھاوان۔ مےٚ ون، قبرِ منٛز کٔمۍ آسہِ یہِ خدمت آیتن تھٲومٕژ، اے میانہِ والدِ محترم؟ یہِ بچی وٕچھِم یِمے آلو دِوان۔ حسن بصری رحمہ اللہ فرماوان، دپان، ییٚلہِ یہِ بچی ٲس یِم آلو دِوان، حسن بصری رحمہ اللہ کران بیان، دپان، یِم آلو بوٗزِتھ نرمیو مےٚ تہِ دِل۔ حسن بصری فرماوان، دپان، مےٚ تہِ گٔے چشمہٕ نرم۔ مےٚ دوٚپ، پوٚز چھِ یہِ بچی ونان، برحق چھِ یہِ کلام ونان یہِ بچی۔ انسان چھُ آسان آرامن اندر، انسان چھُ آسان عٲشن اندر، یام انسان چھُ مران، قبرِ منٛز گوٚو دفن، انسان سٕنٛز عٲش تہٕ عشرت چھِ سٲرٕے ختم گژھان، انسان سُنٛد سورُے آرام چھُ ختم گژھان، انسان سُنٛد تمام قٕسمٕچ سہوٗلیت یِم أمِس دُنیٲوی اعتبار چھِ دٔستیاب آسان، یِم تمام سہوٗلیت چھِ پٮ۪وان انسانس ترٛاونہِ دُنیاہس منٛز۔ حسن بصری رحمہ اللہ دپان، مےٚ ووٚن، أمۍ بچی ووٚن صحیح۔ راتھ تام ٲس یہِ مٲلِس پرٛٮ۪تھ کانٛہہ خدمت تھاوان آیتن، أزچہِ رٲژ اندر آسہِ نہٕ یہِ خدمت أمۍ سٕنٛدِس مٲلِس آیتن، أزچہِ رٲژ اندر آسہِ نہٕ أمۍ سٕنٛدِس مٲلِس یہِ خدمت آیتن کینٛہہ۔ یتھ شیخ تہِ ونان، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ رۄبا، ییٚلہِ اسہِ آسہِ ییٚمہِ دُنیا نیرُن، سٲنۍ قبر کٔرۍزٮ۪ن روشن سانہِ خٲطرٕ۔ رۄبا، سٲنۍ قبر کٔرۍزٮ۪ن کُشاد سانہِ خٲطرٕ۔ اے عرشہِ والہِ، اسہِ چھُ معلوٗم عمل چھنہٕ اسہِ زیادٕ، مگر چٲنِس رحمتس پٮ۪ٹھ چھِ نظر۔ ژےٚ چھُتھ پانے کوٚرمُت اعلان، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ رۄبا، فرمانس پٮ۪ٹھ چھِ نظر، چٲنِس رحمتس پٮ۪ٹھ چھِ نظر، چانہِ رحمتٕچ چھِ اُمید۔ یتھ جماعتس کٔرۍزِ قبر روشن، لحد سٲنۍ کٔرۍزِ روشن، یِم سٲنۍ اموات تِمن کٔرۍزِ قبر پُرنوٗر، تِمن کٔرۍزِ لحد پُرنوٗر۔ آمین یا رب العالمین۔ شیخ ونان، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ قبر چھُ آخرت کیو منزلو اندر گۄڈنیُک منزل۔ روایت کران حضرت عثمان رضی اللہ تعالیٰ عنہ۔ شیخ البانی چھُ حدیثس دِوان حسن قرار۔ سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ کران بیان، ان القبر اول منزل من منازل الآخرة۔ آخرت کیو منزلو اندر چھُ گۄڈنیُک منزل، سُہ گوٚو قبر۔ آخرت کیو منزلو اندر گۄڈنیُک منزل، سُہ گوٚو قبر۔ ییٚمۍ امہِ نِش لوٚب نجات، تٔمۍ لوٚب باقٕے منزلو نِش تہِ نجات۔ رۄبا، یہِ جماعت لٔبِن تمہِ نِش نجات، ونن والٮ۪ن دِ تمہِ نِش نجات، بوزن والٮ۪ن دِ تمہِ نِش نجات۔ آمین یا رب العالمین۔ علماء چھِ فرماوان، دپان قبرِ اندر گژھِ گۄڈنِچ رٲژ بندس، یُس قبرِ اندر گۄڈنِچ راتھ آسہِ، قبرِ اندر گژھِ گۄڈنِچ رٲژ بندس ایمانس متعلق سوال۔ گۄڈٕ گژھِ ایمانس متعلق سوال۔ علماء فرماوان، دپان مالس متعلق گژھِ نہٕ سوال، دولتس متعلق گژھِ نہٕ سوال، بنگلہٕ اوس یا خام کِنہٕ یہِ اوسُے پۄختہٕ، اتھ متعلق گژھِ نہٕ کٕہٕنۍ سوال۔ اکھ پور اوسا کِنہٕ زٕ پور اوس، گٲڑۍ ٲس یا کِنہٕ ٲسٕے نہٕ، پراپرٹی کۭژاہ ٲسٕے، باغات کۭتیاہ ٲسی، زمین جائیداد کوٗتاہ اوسُے، بزنس کیا اوسُے، اس کے بارے میں کوئی سوال نہیں۔ علماء فرماوان، یُس سوال گژھِ، سُہ گژھِ ایمانس متعلق، سُہ گژھِ ایمانس متعلق۔ حضرت براء بن عازب رضی اللہ تعالیٰ عنہ کرن بیان، دپان فرمو پزیٲرۍ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، ییٚمہِ ساتہٕ تِم أکِس انصار صحابی سٕنٛدِس جنازس سۭتۍ درٛایہِ۔ أکِس انصار صحابی سٕنٛدِس جنازس سۭتۍ درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ییٚلہِ یہِ انصار صحابی ہیوٚتُکھ دفن کرُن، قبرِ پٮ۪ٹھ بیٖٹھِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنازس گژھنس الگ ثواب، قبرستان سۭتۍ گژھنس الگ ثواب۔ 1 قیرات ثواب جناز پرنس، 2 قیراتن ہُنٛد ثواب برابر سۭتۍ گژھنس۔ 1 قیرات گٔے أکِس کوہہِ احدس برابر، 1 قیرات گوٚو أکِس کوہہِ احدس برابر۔ انصار صحابی سٕنٛدِس جنازس سۭتۍ درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ بیٖٹھِس قبرِ پٮ۪ٹھ۔ نبی علیہ السلامس دٔچھِنۍ کھووٕرۍ بیٖٹھۍ صحابہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو پننٮ۪ن صحابن، استعیذ باللہ من عذاب القبر مرتین او ثلاثا۔ ترٛیٚیہِ لٹہِ یا دۄیہِ لٹہِ ووٚنُکھ پننٮ۪ن صحابن۔ کیٛاہ ووٚنہکھ؟ میانیو صحابو، عذابِ قبر نِش ٲسۍزیو اللہ تعالیٰ سُنٛد پناہ منٛگان۔ ترٛیٚیہِ لٹہِ یا دۄیہِ لٹہِ کٔرۍ یِم الفاظ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووکھ، ییٚلہِ میت چھِ قبرِ اندر ترٛاونہٕ یِوان، ییٚلہِ یہِ میت چھِ دفن کرنہٕ یِوان، رۄبہٕ سٕنٛدۍ فرشتہٕ چھِ حٲضِر سپدان أمِس برونٛہہ کنہِ اور امہِ پتہٕ چھِ أمِس کران سوال، یا ہذا، اے فلان، گژھ سا کھڑا۔ اے فلان، گژھ سا کھڑا، سانٮ۪ن سوالن دِ سا جواب۔ من ربک وما دینک وما نبیک۔ یِم سوال چھِس کران، رۄب کُس اوسُے؟ دیٖن کیٛاہ اوسُے؟ نبی کُس اوسُے؟ قال حناد، حناد چھُ پننِس روایتس منٛز کران بیان۔ قال ویأتیہ ملکان فیجلسانہ فیقولان لہ۔ دپان، زٕ ملک چھِ حٲضِر گژھان، یِم چھِ أمِس میتس کھڑا کران، امہِ پتہٕ چھِ سوال کران، من ربک؟ ون سا، چون رۄب کُس اوس؟ اگر مرن وول اللہ تعالیٰ سُنٛد فرما بردار آسہِ، أمِس چھُ فوری طور جواب یِوان زیوِ پٮ۪ٹھ۔ یہِ چھُ ونان، فیقول ربی اللہ، میون رۄب اوس حضرت اللہ جل شانہ جل ذکرہ۔ أمِس ییٚلہِ سوال چھُ گژھان، ما دینک؟ ون سا، دیٖن کیٛاہ اوسُے؟ أمِس چھُ فوری طور زیوِ پٮ۪ٹھ یِوان جواب، فیقول دینی الاسلام، میون دیٖن اوس اسلام۔ امہِ پتہٕ چھُ أمِس ترٛیٚیِم سوال گژھان، ما هذا الرجل الذي بعث فیکم؟ یہِ شخص چھُ یَنہٕ زانان یُس تۄہہِ کُن مبعوث آو کرنہٕ؟ اگر یہِ فرما بردار آسہِ، أمِس یِن زیوِ پٮ۪ٹھ یِم الفاظ، رۄب بوٗزِن، اَسہِ تہِ یِن زیوِ پٮ۪ٹھ یِمے الفاظ۔ یہِ وَنہِ، هو رسول الله۔ یِم چھِ محمد صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدۍ رسول۔ فیقولان وما یدریک۔ حناد چھُ پننِس روایتس منٛز کران بیان، دپان، یِمن ترٛٮ۪ن سوالن ییٚلہِ یہِ صحیح جواب دِیہِ، أمِس گژھِ ژوٗرِم سوال۔ یہِ ژوٗرِم سوال کیٛاہ آسہِ؟ ژوٗرِم سوال آسہِ، فیقولان وما یدریک، ژےٚ کتہِ سا زونُتھ یِمن سوالن جواب؟ ژٕ کتہِ سا چھُکھ باخبر یِمن سوالن ہٕنٛدِ جوابہٕ نِش؟ یہِ وۄنۍ واپس جواب، قرأت کتاب اللہ فآمنت به وصدقت۔ بہٕ اوسُس رۄب سٕنٛز کِتاب پران، یعنی قرآن۔ بہٕ اوسُس اللہ تعالیٰ سٕنٛز کِتاب پران، مےٚ اوس تتھ کِتابہِ پٮ۪ٹھ ایمان اوٚنمُت، مےٚ ٲس تمہِ کِتابہِ ہٕنٛز تصدیٖق کٔرمٕژ۔ تتے زون مےٚ یِمن سوالن ہُنٛد جواب۔ حناد کرن بیان، فینادی مناد من السماء، رۄب سٕنٛدیو منادیو منٛز دی اکھ منادی آلو آسمانو اندر۔ کیٛاہ ونہِ؟ ان قد صدق عبدی۔ رۄب چھُ ونان، میون بندٕ چھُ پٔزیور، میون بندٕ چھُ پوٚز ونان، میون بندٕ چھُ پٔزیور، میون بندٕ چھُ پوٚز ونان۔ فافرشوہ من الجنہ، أمۍ سٕنٛدِ خٲطرٕ ترٲیِو جنتُک بستر، أمِس ترٲیِو جنتُک بستر، أمِس سٕنٛدِ خٲطرٕ یی جنت کیو بسترو منٛز بستر بچھاونہٕ۔ وافتحوا له بابا الی الجنہ، أمۍ سٕنٛدِ خٲطرٕ کھوٗلِو جنت کیو دروازو منٛز اکھ دروازٕ۔ امہِ پتہٕ یی جنتُک دروازٕ تہِ أمۍ سٕنٛدِ خٲطرٕ کھولنہٕ۔ والبسوہ من الجنہ، رۄب ونکھ، أمِس لٲگِو جنت کیو لباسو منٛز لباس، أمِس لٲگِو جنت کیو لباسو منٛز لباس۔ امہِ پتہٕ یی جنتٕچ خوشبو اس نزدیٖک، جنتُک ہوا یی اس قریب۔ ویفتح له فیہا مد بصرہ، أمۍ سٕنٛز قبر گژھِ حدِ نگاہ کُشاد، یوٚتام نظر پیٚیس توٚتام کرٮ۪س قبر کُشاد رۄبِ کائنات۔ وسیع یی أمۍ سٕنٛز قبر کرنہٕ، کُشاد یی أمۍ سٕنٛز قبر کرنہٕ۔ مگر یُس فرما بردار آسہِ، یُس سوالن صحیح جواب دِنہٕ وول آسہِ۔ آز چھِ أسۍ ونان، قبرِ ہُنٛد عذاب کُس آو وٕچھِتھ؟ سوال و جواب کُس آو دِتھ تتہِ؟ ہے، یہِ کٔمۍ ووٚن تتہِ چھُ گژھان سوال؟ تتہِ چھُ عذاب۔ بیان کوٚر پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ تِہنٛدِ زبٲنہِ درفشان درٛاو، یہِ تِہنٛدِ مبارک زبٲنہِ درٛاو، تتھ چھُ اللہ تعالیٰ قرآنِ کریمس منٛز تصدیق کران ییٚمہِ آیت سۭتۍ، ما ينطق عن الهوى إن هو إلا وحي يوحى، إن هو إلا وحي يوحى۔ نبی علیہ السلامو فرمو، وإن الكافر فذكر موته، ییٚلہِ وۄنۍ کٲفر چھُ ماران، ییٚلہِ نافرمان چھُ ماران، ییٚلہِ نافرمانس چھُ یِوان موت، وتعاد روحه في جسده، روح چھُ یِوان واپس لوٹاونہٕ أمۍ سٕنٛدِس جسمس منٛز قبرِ اندر۔ اتھ پٮ۪ٹھ گژھِ اَسہِ ایمان آسُن۔ یقیناً چھُ روح لوٹاونہٕ یِوان أمۍ سٕنٛدِس جسمس منٛز۔ امہِ پتہٕ چھِ یِم فرشتہٕ أمِس تہِ یِمے سوال کران، نکیر و منکر چھِ أمِس تہِ یِمے سوال کران۔ اکھ سوال، من ربك، ون سا چون رۄب کُس اوس؟ وما دينك، ون سا دیٖن کیٛاہ اوسُے؟ ومن نبيك، ون سا نبی کُس اوسُے؟ چونکہ یہِ چھُ آسان نافرمان، أمۍ چھِ آسان پنٕنۍ زندگی رۄب سٕنٛزِ نافرمٲنی منٛز گُزٲرمٕژ، أمۍ چھِ آسان پنٕنۍ زندگی ہایہِ تہٕ ضایع کٔرمٕژ۔ یہِ چھُ جواب دِوان، ہا ہا، لا أدري۔ سُہ کوٹھ چھُنہٕ یِمن سوالن جواب زانان، مےٚ چھُنہٕ معلوم یِمن سوالن کیٛاہ چھُ جواب۔ فينادي مناد من السماء، رۄب سٕنٛدیو منادیو منٛز چھُ اکھ منادی آسمان پٮ۪ٹھ آلو دِوان، أن كذب، یہِ چھُ اپزیور، یہِ چھُ اپُز ونان۔ فأفرشوه من النار، أمۍ سٕنٛدِ خٲطرٕ بِچھٲیِو نارُک بستر، نارُک بستر بِچھٲیِو أمۍ سٕنٛدِ خٲطرٕ۔ وألبسوه من النار، أمِس لٲگِو نارو لباس، أمِس لٲگِو نارو لباس۔ ییٚلہِ یہِ لباس زیبہِ تن کرِ، برابر کلہٕ پٮ۪ٹھ کھۄرٕ نۄٹھس تام وسہِ اس بستہٕ، سورُے مسلہٕ وسہِ دٔزِتھ۔ امہِ پتہٕ کرِ یہِ طمع، دپہِ تس کوٹھس گوٚژھ موت یُن، مگر کینٛہہ دِیس نہٕ موت ذات ذوالجلال حضرت اللہ جل شانہ۔ اکھ وار آسہِ مسلُک دزان، نوٚو وار آسہِ امہِ بدل کھالان اللہ تعالیٰ۔ یہِ آسہِ سزا أمِس رۄبہٕ سٕنٛدِ طرفہٕ، یہِ آسہِ سزا تتھ نافرمٲنی، یۄس نافرمٲنی أمۍ دُنیاہس منٛز اللہ تعالیٰ سٕنٛز کٔرمٕژ آسہِ۔ وَأَلْبَسُوهُ مِنَ النَّارِ۔ أمِس یی جہنم کیو لباسو منٛز اکھ لباس لاگنہٕ۔ وَافْتَحُوا لَهُ بَابًا إِلَى النَّارِ۔ جہنم کیو دروازو منٛز یی اکھ دروازٕ یلہٕ تراونہٕ۔ فَيَأْتِيهِ مِنْ حَرِّهَا وَسَمُومِهَا۔ امہِ پتہٕ یِن گرم ہوا امہِ دروازٕ، امہِ پتہٕ یِن جہنم چہِ ژھٹہٕ امہِ دروازٕ۔ وَيُضَيَّقُ عَلَيْهِ قَبْرُهُ حَتَّى تَخْتَلِفَ فِيهِ أَضْلَاعُهُ۔ أمِس یی قبر تنگ کرنہٕ، رۄبا امہِ تنگی نِش بچاو، رۄبا امہِ قبرِ ہٕنٛدِ تنگی نِش بچاو۔ آمین یا رب العالمین۔ أمِس یی قبر تنگ کرنہٕ، کۭژ تنگ یی کرنہٕ، دٔچھنہِ لڑکانہِ سیٚدٮ۪ن کھوورٮ۪ن لڑکانٮ۪ن منٛز، دٔچھنہِ لڑکانہِ سیٚدٮ۪ن کھوورٮ۪ن لڑکانٮ۪ن اندر۔ یہِ آسہِ قبرِ ہٕنٛز تنگی۔ نبی کریم صلی اللہ علیہ وسلمو چھُ أکِس روایتس منٛز یِم زٕ دستہِ مبارک تُلمٕتۍ، امہِ پتہٕ یِتھ پٲٹھۍ یِم انگُشتہِ مبارک بیٚین انگُشتن منٛز دٲخل کرِمٕژ۔ فرمووُکھ، یِتھ پٲٹھۍ یِین لڑکانہِ أمِس سُکڑاونہٕ قبرِ اندر، رۄب دِیِن امہِ عذاب نِش نجات۔ أسۍ کرہوس توے دعا، دپوس، سہل سکرات کٔرزٮ۪م تھٲوزٮ۪م مِنت۔ یتھ جماعتس سان، حاضرینن تہٕ غائبینن سان، سہل سکرات کٔرزٮ۪م تھٲوزٮ۪م مِنت۔ بشارت رحمتٕچ از باغِ جنت، بشارت رحمتٕچ از باغِ جنت۔ نکیر و منکرن ہٕنٛدِس جوابس، نکیر و منکرن ہٕنٛدِس جوابس، تھٲوزٮ۪م ثٲبت پٮ۪ٹھ قول و قرارس، تھٲوزٮ۪م ثٲبت پٮ۪ٹھ قول و قرارس۔ مزید چھُ سون طمع، سون آرزو، سٲنۍ چاہت، نصیبا کوثرُک کٔرزٮ۪م مُدُر آب، نصیبا کوثرُک کٔرزٮ۪م مُدُر آب۔ وُچھن خیر الورا باجملہ اصحاب۔ علماء چھِ فرماوان، یۄس قبرِ ہٕنٛز گۄڈٕنِچ راتھ آسہِ، بندس گژھِ ایمانس متعلق سوال۔ ایمانس متعلق گژھن بندس سوالات۔ یُس یِمن سوالن درست جواب دِیہِ، سُہ گوٚو کامیاب۔ یُس نہٕ جواب دِیہِ، سُہ گوٚو ناکام۔ تی کوٚر قرآنن بیان، فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور۔ قرآنن کوٚر کامیٲبی تہٕ ناکٲمی ہُنٛد معیار أتھۍ آیتس منٛز بیان۔ کامیٲبی چھنہٕ ناگمہٕ کیو مسلمانو بنگلہٕ آسُن، کامیٲبی چھنہٕ گٲڑۍ آسٕنۍ، کامیٲبی چھنہٕ بینک بیلنس آسُن۔ قرآنِ مجیدن ووٚن، کامیٲبی چھِ ییٚلہِ تُہنٛز گردن بچہِ از نارِ جہنم، تُہۍ دٲخل گٔژھِو جنتس، فقد فاز، بتحقیق چھِ یہِ کامیٲبی۔ عظیم کامیٲبی چھِ یِہے، ییٚلہِ أسۍ آزاد گژھو عذابِ قبر نِش، ییٚلہِ سٲنۍ گردن آزاد گژھِ عذابِ قبر نِش، ییٚلہِ دٲخل کرِ اسہِ جنتس منٛز ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِہے چھِ عظیٖم کامیٲبی۔ وما الحیاة الدنیا الا متاع الغرور۔ چھنہٕ یہِ دُنیہٕچ زندگی مگر چھُ دھوکُک سامان۔ یہِ نہ دُنیا پننِس دھوکس اندر تھایو۔ یہِ دُنیا آو وُنیُک تام واریاہن لوٗکن دھوکہٕ دِوان۔ یِنہٕ تُہۍ دُنیہٕکِس دھوکس منٛز یِیِو۔ یتھ دُنیاہس دِتۍ قرآنِ مجیدن کینٛہہ ناو۔ قرآن چھُ ونان، لا تساوی جناح۔ مچھِ ہُنٛد پر چھُ یہِ دُنیا۔ تتھ مچھِ ہٕنٛدِس پرس ہیٚکہِ کانٛہہ وُقعت ٲسِتھ، کانٛہہ قۭمتھ ٲسِتھ۔ یتھ دُنیاہس چھُنہٕ کٕہٕنۍ وُقعت، نہ چھُ کانٛہہ قۭمتھ۔ بیت العنکبوت، گرو منٛز چھُ کمزور گرٕ، زٔرِل سُنٛد گرٕ۔ قرآنن ووٚن، یہِ دُنیا چھُ تمہِ کھۄتہٕ زیادٕ حقیٖر تہٕ کمزور۔ قرآنن ووٚن ترٛیٚیِم ناو یتھ دُنیاہس، یہِ چھُ بیت الغرور، یہِ چھُ دھوکُک گرٕ، یہِ چھُ اکثر تھاوان أکِس انسانس دھوکس منٛز۔ اوے چھِ أسۍ 100 وُہٕرۍ پلان کران، 100 سیکنڈن ہٕنٛز چھنہٕ خبر آسان۔ کالچن چھُ نفر بیہوان پلان کرنہِ، یہِ چھُ 30 ؤرین ہٕنٛدۍ پلان سیٹ کران، یہِ چھُ 50 ؤرین ہٕنٛدۍ پلان سیٹ تھاوان کٔرِتھ، مگر 50 سیکنڈن ہٕنٛز تہِ چھس نہٕ خبر آسان۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کران بیان، دپان، مےٚ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، اخذ رسول اللہ بمنکبی، مےٚ تھوٚو نبی علیہ الصلوۃ والسلامو شانن پٮ۪ٹھ پنُن مبارک اتھٕ۔ کیٛاہ ووٚنہم؟ یا غلام، اے میانہِ گوٚبرٕ، کن فی الدنیا کأنک غریب او عابر سبیل۔ دُنیاہس منٛز گُزٲرۍ زِ میانہِ گوٚبرٕ زندگی تِتھ پٲٹھۍ زن تہِ آسکھ مسافر۔ مسافر سٕنٛدۍ پٲٹھۍ گُزٲرۍ زِ دُنیاہس منٛز زندگی۔ مسافر چھُنہٕ ؤری وادن پلان کٔرِتھ نیران گرِ سفرس کینٛہہ۔ مسافر چھُ لِمٹِڈ ذخیرٕ تُلان پانس سۭتۍ۔ یہِ چھُ لِمٹِڈ سورس تُلان پانس سۭتۍ۔ أمِس یوٗتاہ ضروٗرت لگہِ 2 دۄہن ہٕنٛدِس سفرس منٛز، 3 دۄہن ہٕنٛدِس سفرس منٛز، یہِ چھُ لِمٹِڈ تِمے تِمے چیٖز سۭتۍ تُلان۔ گوٚبرا، ژٕ گُزٲرۍ زِ دُنیاہس منٛز زندگی مسافر سٕنٛدۍ پٲٹھۍ۔ لِمٹِڈ چھِ پنٕنۍ سورسز تھاوٕنۍ، پنُن رِسورس چھُ لِمٹِڈ تھاوُن۔ أسۍ چھِ 100 وُہٕرۍ پلان کران، 100 سیکنڈن ہٕنٛز چھنہٕ خبر۔ حالات چھِ یِم، کالہٕ چھُ نفر آز شۄنٛگان، صُبحن چھُنہٕ وۄتھنُے، صُبحن چھُ نفر نیران کامہِ، شامن چھُنہٕ لوٹنُے واپس۔ صُبحُک آفتاب چھُ نفر وٕچھان کھسان، شامن چھُنہٕ وٕچھنُے یہِ آفتاب لوسان۔ شامُک آفتاب چھُ لوسان وٕچھان، صُبحن چھُنہٕ یہِ آفتاب وٕچھان کھسنٕے۔ عبداللہ ابن عمر کران بیان، امہِ پتہٕ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، اے عبداللہ، اے عبداللہ، اذا امسیت فلا تنتظر الصباح، واذا اصبحت فلا تنتظر المساء، وخذ من صحتک لمرضک ومن حیاتک لموتک۔ میانہِ گوٚبرا، ییٚلہِ صبح آسہِ واتان، ژٕ نہ ٲسۍ زِ شامس پراران۔ ییٚلہِ شام آسہِ واتان، میانہِ گوٚبرٕ، ژٕ نہ ٲسۍ زِ صبحس پراران۔ مانا گوٚو، گوٚبرا، صبحن وٕچھہن ژٕ کُنہِ ساتہٕ آفتاب طلوع گژھان، شامن وٕچھہن یہِ آفتاب غروب گژھان، یہِ چھے نہٕ پتہ۔ شامن وٕچھہن یہِ آفتاب غروب گژھان، صبحن وٕچھہن یہِ آفتاب طلوع گژھان، کِہیٖنۍ چھُے نہٕ معلوم۔ نہ صبح پانس تام، نہ شام پانس تام، نہ دۄہل پانس تام، نہ روتل پانس تام۔ انسان چھُ شاہس شاہس پٮ۪ٹھ محتاج حضرت رب العالمین سُنٛد۔ انسان چھُ شاہس شاہس پٮ۪ٹھ محتاج اللہ تعالیٰ سُنٛد۔ کر ای بُلاو، تتھ بُلاوس پٮ۪ٹھ چھُ انسانس لبیک کرُن۔ کر ای آلو اللہ تعالیٰ سٕنٛدِ طرفہٕ، کٕہٕنۍ چھُنہٕ زانان۔ أسۍ چھِ پننہِ جایہِ گُمان کٔرِتھ دپان، أسۍ آیہِ نا دُنیاہس منٛز ترتیٖب وار۔ ترتیٖب وار گوٚو، گۄڈٕ آو میون بٕڈِبب، تمہِ پتہٕ آو میون مول، تٔمِس پتہٕ آیہِ میٲنۍ موج، پتہٕ آو زیُٹھ برادر، پتہٕ آو مٔنٛزِم برادر، ٲخرس پٮ۪ٹھ آوُس بہٕ۔ أسۍ چھِ ترتیٖب وار پکان، دپان ییٚلہِ مرنُے آسہِ، گۄڈٕ مرِ گریُک بُزرگ، گۄڈٕ مرِ بٕڈِبب، تمہِ پتہٕ چھُ مول زیُٹھ، تمہِ پتہٕ ییٚلہِ مرُن آسہِ، مول چیٚیہِ موتُک پیالہٕ۔ تمہِ پتہٕ یُس گرس منٛز عمرِ لحاظ زیُٹھ آسہِ، سُہ چیٚیہِ موتُک پیالہٕ۔ یاد گژھِ تھاوُن، دُنیاہس منٛز آیہِ أسۍ ترتیٖب وار، لیکن ییٚتہِ نیرُن چھُنہٕ ترتیٖب سان، ییٚتہِ نیرُن چھُنہٕ ترتیٖب سان کینٛہہ۔ بعض اوقاتن چھُ 100 وُہُر نفر آسان گرِ، یہِ چھُ ٹُک ٹُک آسان کران، گرٕ پٮ۪ٹھ نٮ۪بر تہٕ نٮ۪برٕ پٮ۪ٹھ گرٕ، اور لۄکُٹ جوان چھُ موتس سۭتۍ مُلاقات کران۔ نفر چھُ آسان بسترس پٮ۪ٹھ، مرگہِ بسترس پٮ۪ٹھ، موت کِس انتظارس منٛز، ٲخری شاہ آسن نِوان۔ بچہٕ آسن جوان، بچہٕ آسن وُنہِ جسیٖم، یہِ چھُ بچہٕ أمۍ سُنٛد صُبحن نیران بازر، شامن چھُنہٕ واپس لوٹان۔ ہُہ آسان موت کِس انتظارس، موت یِوان جوان بچس۔ أسۍ آیہِ دُنیاہس منٛز ترتیٖب وار، مگر دُنیاہس منٛز نیرُن چھُنہٕ ترتیٖب سان۔ موت ہیٚکہِ کُنہِ تہِ ساتہٕ یِتھ، یہِ ہیٚکہِ لۄکٹِس تہِ یِتھ، یہِ ہیٚکہِ بٔڑِس تہِ یِتھ، یہِ ہیٚکہِ بُزرگس تہِ یِتھ، یہِ ہیٚکہِ جوانس تہِ یِتھ، یہِ ہیٚکہِ بیمارس تہِ یِتھ، یہِ ہیٚکہِ صحت مندس تہِ یِتھ۔ ضروٗری چھُنہٕ ییٚمِس موت یی سُہ کیٛاہ گژھِ بیمارٕے آسُن۔ موت ہیٚکہِ صحت مندس تہِ یِتھ۔ موتس تہٕ بیمار دٲری چھُنہٕ رشتہٕ پانہٕ ؤنۍ کٕہٕنۍ۔ موتس تہٕ بُزرگی چھُنہٕ رشتہٕ پانہٕ ؤنۍ کٕہٕنۍ۔ موتس تہٕ جوان آسنس چھُنہٕ رشتہٕ پانہٕ ؤنۍ کٕہٕنۍ۔ موتس تہٕ بچہٕ آسنس چھُنہٕ رشتہٕ پانہٕ ؤنۍ کٕہٕنۍ۔ موت ہیٚکہِ کٲنٛسہِ تہِ یِتھ، یہِ چھُ بے عار۔ أمِس چھُنہٕ عار تہِ یِوان، موتس چھُنہٕ انصاف تہِ یِوان کِہیٖنۍ۔ ہے، یہِ چھُ لۄکُٹ، یہِ چھُ خانہٕ مول، یہِ چھُ کُنُے۔ واریاہ گرٕ چھِ تِم، ییٚتہِ کُنُے نفر اوس، أسۍ ونو لون برٛیڈ أرنر اوس، تنہا کماون وول اوس۔ ادٕ اللہ تعالیٰ ہن دیُتُس بُلاو، آوُس موت۔ واریاہ گرٕ چھِ تِم، ییٚتٮ۪ن ژورن کورٮ۪ن پتہٕ اکوے ژونٛگ اوس دزوُن۔ ادٕ اللہ تعالیٰ ہن ژھٮ۪وروو یِہوے ژونٛگ۔ واریاہ گرٕ چھِ تِم، یِمن نہٕ کِہیٖنۍ تھوٚو مردنٲے اللہ تعالیٰ ہن گرس منٛز موٗجوٗد، صرف زنہِ باقٕے۔ بہٕ اوسُس اوترٕ تہِ ونان أکِس خۄطبس منٛز، مےٚ دوٚپمکھ، ریٖسنٹلی وٕچھ مےٚ بُزرگ موج اکھ، تٔمۍ ووٚن، مےٚ چھِ اللہ تعالیٰ ہن 11 کورِ سوزمٕژ، 11 کورِ۔ دوٚپُن، یِمو کوریو چھُنہٕ پٮ۪ٹھٕ مول تہِ وٕچھمُت بٕتھِ کِہیٖنۍ، یِم گٔے بچپنس منٛزٕے یتیٖم۔ مےٚ اوس بُڈٕ موج بوے یِمن کانٛہہ؟ دوٚپُن، لڑکہٕ تہِ نہٕ مےٚ اللہ تعالیٰ ہن کٕہٕنۍ سوٗزمُت، مگر اللہ تعالیٰ سُنٛد چھُم فضل، تٔمۍ سُنٛد چھُم احسان، تٔمۍ اللہ تعالیٰ ہن دِژٕم قوت، 11وٕنی کورٮ۪ن کوٚرُم خانٛدر۔ دوٚپُن، بیٚیہِ نہ حض کٔری مےٚ 11ہے خانٛدر کینٛہہ، مےٚ کٔرۍ 13 خانٛدر۔ دۄن کورٮ۪ن گُزرییَم خانٛدار، تِمن پیوم دوٚیِم نِکاح تہِ کرُن۔ 13 خانٛدر کٔرِم۔ مےٚ دوٚپُس، بُڈٕ موجہِ، اللہ تعالیٰ ہن چھُے ژےٚ پٮ۪ٹھ عنایت کوٚرمُت، ژےٚ پٮ۪ٹھ احسان کوٚرمُت، چانہِ خٲطرٕ چھُ جنت زینُن سہل تہٕ آسان۔ کیازِ بشیٖر پیغمبرو دِژ بشارت، ییٚمِس ترٛےٚ کورِ، پتہٕ کوٚرُن تِمن ترٛٮ۪ن کورٮ۪ن پرورش، امہِ پتہٕ کوٚرنکھ نکاح، نکاح پتہٕ تہِ تھوونکھ دستِ شفقت پٮ۪ٹھ۔ پیغمبر کریم علیہ السلامو فرمو، سُہ تہٕ بہٕ آسو جنتس منٛز یوٗت نزدیٖک، زٕ انگشتہِ مبارک رلایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ووٚتھ اکھ سوال کرن وول، أمۍ کوٚر عرض، ییٚمِس زٕے، فرمٲیِس، دۄن تہِ چھِ یِہوٚے بشارت۔ راوی کرن بیان، اگر کانٛہہ کھڑا گٔیاو، تٔمۍ ونیاو، ییٚمِس اکٲے کوٗر، تٔمِس متعلق تہِ ما دیٖہن یِہوٚے بشارت محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہرحال، أمِس بُڈٕ ماجہِ ہُنٛد دِل روٚش مےٚ پتہٕ یہِ حدیث مبارک بوزنہٕ، سۄ گٔے واریاہ زیادٕ خۄش۔ عرض چھُ مےٚ کرُن، کُنہِ گرس منٛز چھُنہٕ مردنٲے باقٕے آسان کٕہٕنۍ، سارنٕے مردن چھُ اللہ تعالیٰ ہن آسان موت دیُتمُت۔ نہ چھُ مول آسان زِندٕ، نہ چھُ بوے آسان زِندٕ، نہ چھُ پِتٕر آسان، نہ چھُ مام آسان۔ سارنٕے آسان موتُک واو آمُت۔ یہِ چھُ موت، أمِس چھُنہٕ کانٛہہ اِنصاف۔ یہِ ہیٚکہِ کٲنٛسہِ تہِ یِتھ، کُنہِ تہِ ساتہٕ یِتھ، کُنہِ تہِ وقتس منٛز یِتھ، صبح پتہٕ یِتھ، دُپہرن یِتھ، شامہٕ پتہٕ یِتھ، دۄہلہِ گاشس یِتھ، روتلہِ انہِ گٔٹِس یِتھ۔ کانٛہہ نفر چھُ شامن شۄنٛگان، صُبحن نہٕ وۄتھنٕے۔ کانٛہہ نفر چھُ صُبحن نیران کامہِ، دفتر تہِ واتان، اچانک چھِ أمۍ سٕنٛدِ موتٕچ خبر گژھان عام۔ کٕہٕنۍ چھُنہٕ زانان أمۍ سٕنٛدِ موتُک وقت کر کوٚر اللہ تعالیٰ ہن مقرر، لیکن وقت چھُ مقرر، وقت چھُ مقرر۔ لا يستأخرون ساعة ولا يستقدمون۔ یہِ وقت یُس اللہ تعالیٰ ہن مقرر کوٚر، نہ یی یہِ اکھ پٔہر پتھ، نہ یی یہِ اکھ پٔہر۔ أينما تكونوا يدرككم الموت۔ قرآن مجیدٕچ یہِ آیت چھِ أکِس انسانس جھنجھوڑان۔ أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة۔ اے انسان، ژٕ کوٚت ژلکھ؟ یوٚت گژھکھ موت چھُے سۭتۍ سۭتۍ۔ کوٚت ژلکھ؟ واریاہ لُکھ دپان، کٔشیٖرِ منٛز چھِنہٕ حالاتٕے ٹھیٖک، فلٲنۍ جایہِ چھِنہٕ حالاتٕے ٹھیٖک، ہے بدل کُنہِ جایہِ کرو ہجرت، پان بچاوو۔ رۄب دپان، أينما تكونوا، ژٕ کوٚت ژلکھ؟ موتس نِش چھا ژوٚلمُت وُنیُک تام کانٛہہ؟ ژٕ ہیٚککھ ژٔلِتھ؟ يدرككم الموت، موت چھُے سۭتۍ سۭتۍ۔ ولو كنتم في بروج مشيدة، ہرگاہ ژٕ مضبوٗط قلعن اندر تہِ کھٔٹِتھ بیٚہکھ، یہِ موت رٹی پننِس مقرر وقتس اندر۔ یہِ موت رٹی مقرر وقتس اندر، یُس وقت امہِ خٲطرٕ متعین چھُ اللہ تعالیٰ ہن۔ اللہ تعالیٰ ہن کوٚرمُت۔ مولانا انور ونان رحمت اللہ علیہ، تۄہہِ تہِ مےٚ اوے نصیحت، بوز تھاو کن سُہ اللہ یاد کرتن، گژھی آیٖن روشن سُہ اللہ یاد کرتن، گژھی آیٖن روشن سُہ اللہ یاد کرتن۔ مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر۔ أسۍ چھِ وُنہِ تہِ سرکشی منٛز پنٕنۍ زندگی بسر کران۔ مصرس منٛز چھُ دپان اکھ قبرستان، تتہِ چھِ بٔڑۍ بٔڑۍ عمرا، بٔڑۍ بٔڑۍ یِم زن صلحا چھِ گُزریمٕتۍ، بٔڑۍ بٔڑۍ بادشاہ یِم زن گُزریمٕتۍ چھِ، تِم چھِ تتھ قبرستانس منٛز دفن۔ تِم چھِ تتھ قبرستانس منٛز دفن۔ اور یِم چھِکھ سٲری أکسٕے قبرستانس منٛز دفن کٔرمٕتۍ۔ امہِ غرضہٕ ییٚلہِ اپٲرۍ کانٛہہ گُزرِ، گُزرن وٲلِس گژھِ کم از کم یہِ احساس پننہِ جایہِ، دپہِ، یِم ٲسۍ راتٕکۍ بادشاہ، یِم ٲسۍ راتٕکۍ تِم افراد، اگر بٕتھِس پٮ۪ٹھ مٔچھ تہِ بیٚہہِ ہے، مٔچھ بیٚہنہٕ خٲطرٕ، مٔچھ کھلنہٕ خٲطرٕ، یہِ دوٗر کرنہٕ خٲطرٕ تہِ ٲسۍ خُدام کھڑا آسان۔ یِم ٲسۍ تِم نفر، یِمن راتھ تام تریش گژھِ ہے محسوٗس، خٲدِم ٲسۍ آسان گِلاس اتھن کٮ۪تھ رٔٹِتھ۔ یِم ٲسۍ تِم نفر، اگر گرمی گژھِ ہے محسوٗس، راتھ تام ٲسۍ یِمن یہِ حظ واو کرن وٲلۍ تیٖتۍ خُدام موٗجوٗد آسان، یتھ نہٕ شُمارٕے اوس۔ آز چھِ میٚژِ سۭتۍ میٚژ، آز چھُ یِہُنٛد وجوٗد ختم گوٚمُت، آز چھُنہٕ یِہُنٛد ناو تہِ کُنہِ جایہِ باقٕے روٗدمُت۔ بہٕ گوس ہندوستان کٮ۪ن کینٛہن سٹیٹن اندر، واریاہن جاین وٕچھ مےٚ مغل بادشاہن ہٕنٛز قبرٕ۔ رۄب سُنٛد قسم چھُ مےٚ وٕچھمٕژ اکبر بادشاہ سٕنٛز قبر، یتھ پٮ۪ٹھ جانور بِہِتھ رٮ۪کہٕ ٲسۍ کران۔ تاریخن چھُ دۄن بادشاہن دیُتمُت لقب the great, Akbar the great, Alexander the great. یہِ چھِ الگ کتھ، پتہٕ تِمن سۭتۍ the great شوٗبیا یا نہ شوٗبیا، that's a secondary question، یہِ چھُ ڈِبیٹیبل ٹاپک اکھ۔ مگر اکبرس چھُ تاریخن لقب دیُتمُت اکبر the great. أمۍ سٕنٛدِ قبرِ پٮ۪ٹھ چھِ مےٚ چشمو پننیو جانور وٕچھمٕتۍ بِہِتھ، تِم وٕچھ مےٚ رٮ۪کہٕ تتھ پٮ۪ٹھ تراوان، گندگی تتھ پٮ۪ٹھ تراوان۔ یہِ چھِ عبرت سانہِ خٲطرٕ۔ یوٗتاہ بوٚڑ بادشاہ، آز نہٕ وجوٗد أمۍ سُنٛد کُنہِ موٗجوٗد، ایگزسٹنس أمۍ سٕنٛز ختم۔ آز چھُ جانور أمۍ سٕنٛدِ قبرِ پٮ۪ٹھ بِہِتھ رٮ۪کھ تراوان، أمِس چھُنہٕ یہِ تہِ اختیار کہِ جانور ہیٚکہِ ہا پننہِ قبرِ پٮ۪ٹھ ژلنٲوِتھ۔ مولوی انور ونان تۄہہِ تہٕ مےٚ، مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر، ہسا سرکش مصابن سُہ اللہ یاد کرتن۔ کتھ پٮ۪ٹھ تھاوُن پانہٕ ؤنۍ حسد، تیزر، عداوت، کینہٕ، بغض، نفرت؟ ہمسایس ہمسایہِ خراب، رشتہٕ دارس رشتہٕ دارس سۭتۍ لڑٲے، ماسن تہٕ پۄپھن سۭتۍ جھگڑٕ، بچن، اولادن، والدینن سۭتۍ جھگڑٕ، نیٚچوٗ نہٕ ؤری واد ہٮ۪تھ مٲلِس سۭتۍ کتھٕے کران، ماجہِ سۭتۍ کتھٕے کران، بیٚنہِ سۭتۍ کتھٕے کران، بوے نہٕ بٲیِس سۭتۍ کلامٕے کران۔ کتھ پٮ۪ٹھ یہِ سورُے؟ اسہِ نے پلٕچ تہِ چھِ خبر کر ہیٚکہِ موت اسہِ پننِس آغوشس منٛز نِتھ، أسۍ نے زاننٕے۔ مولوی انور ونان رحمت اللہ علیہ، ہسا سرکش مصابن سُہ اللہ یاد کرتن۔ پنُن منزل تھاو یاد، پنُن منزل تھاو یاد۔ اگر 100 ؤری تہِ کڑکھ، اگر 200 ؤری تہِ کڑکھ، تیٚلہِ تہِ چھُے پننِس منزلس پٮ۪ٹھ واتُن۔ منزل چھُ اکوے تُہُنٛد تہٕ میون، وتھ چھِ اکٲے تُہنٛز تہٕ میٲنۍ۔ سُہ وتھ کیٛاہ؟ قبر بس ٲس دٲرِتھ، توٚتُے واتُن چھُ مٲرِتھ۔ قبر بس ٲس دٲرِتھ، توٚتُے واتُن چھُ مٲرِتھ۔ تتے عملن لگان ژھن سُہ اللہ یاد کرتن۔ تتے عملن لگان ژھن سُہ اللہ یاد کرتن۔ گژھی آیٖنہٕ روشن سُہ اللہ یاد کرتن۔ ٲخری نصیحت کرن مولوی انور پانس، تۄہہِ تہٕ مےٚ، اور یِہوٚے چھُ ییٚمہِ أزکہِ جمعہٕچ ٲخری کتھ تُہنٛدِ خٲطرٕ، ٲخری پیغام تُہنٛدِ خٲطرٕ۔ نصیحت چھے ژےٚ انور، ژٕ تھاو کن اے برادر۔ نصیحت چھے ژےٚ انور، ژٕ تھاو کن اے برادر، بجز ای بیٚیہِ مہٕ کینٛہہ ون، سُہ اللہ یاد کرتن۔ بجز ای بیٚیہِ مہٕ کینٛہہ ون، سُہ اللہ یاد کرتن۔ گژھی آیٖنہٕ روشن، سُہ اللہ یاد کرتن۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے پننِس حفاظتس اندر۔ اللہ تعالیٰ تھٲیِن اَسہِ تہِ پننِس حفاظتس اندر۔ یہِ حق ووٚن تہِ سورُے چھُ من جانب اللہ، تہِ سورُے چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یتھ اندر کمی کوتٲہی روٗز، سۄ سٲرٕے چھِ میانہِ طرفہٕ تہٕ شیطان سٕنٛدِ طرفہٕ۔ بہٕ چھُس اللہ تعالیٰ ہس معٲفی تمہِ خٲطرٕ طلب کران، تۄہہِ تہِ چھُسو معذرت تمہِ خٲطرٕ طلب کران۔ اللہ تعالیٰ کٔرِن معاف، تُہۍ تہِ کٔرۍزیو معاف۔ وآخر دعوانا أن الحمد لله رب العالمين.